رسول کریم صلی اللہ علیہ وسلمو کریے دعوت، نبی علیہ السلامو دِژاے تربیت زِ چون مال گژھِ نیکوکار کھیٚنۍ، چون رزق گژھِ نیکوکار کھیٚنۍ۔ ژٕ گوٚژھکھ دعوت کرُن تِمنٕے یِم چھِ اللہ تبارک و تعالیٰ سٕنٛدۍ برگزید بندٕ آسن، یِمن اللہ تبارک و تعالیٰ سٕنٛدۍ محبت آسہِ۔ چون رزق گژھِ نہٕ فساق تہٕ فجار کھیٚنۍ کِہیٖنۍ، شرابٮ۪ن تہٕ کبابٮ۪ن گوٚژھکھ نہٕ گرس منٛز دعوت کرُن کِہیٖنۍ تہِ۔ مگر افسوسُک مقام، مےٚ چھِ گرس منٛز پانہٕ تھٲمٕتۍ پلرٲیِتھ کٕم؟ شرٲبۍ تہٕ کبٲبۍ۔ مےٚ چھِ پانس گرس منٛز بدکار تہٕ زٲنی تھٲمٕتۍ پلرٲیِتھ، اور تِمنٕے خٲطرٕ چھُس بہٕ بیلنس، بینک بیلنس جمع کران۔ زکوٰۃ چھُس نہٕ اللہ تبارک و تعالیٰ سٕنٛدِ وتہِ منٛز دِوان کِہیٖنۍ تہِ۔ مےٚ پٮ۪ٹھ چھُ حج گوٚمُت فرض، اس کے باوجود حج نہیں کرتا ہوں۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس انسانس پٮ۪ٹھ حج گوٚو فرض، حج ادا کوٚرُن نہٕ کِہیٖنۍ، فرمووُکھ، تٔمِس چھُنہٕ، مےٚ چھُنہٕ ضروٗرتھٕے، رۄبس چھُنہٕ ضروٗرتھٕے، سُہ یہوٗدۍ مٔرۍتن یا نصرٲنۍ مٔرۍتن۔ تٔمِس چھُنہٕ اسلامس منٛز کانٛہہ چرچہِ کِہیٖنۍ۔ سُہ خبر کۭژاہ تراویح پٔرۍتن، سُہ خبر کۭژاہ فجر، ظہر، عصر، مغرب، عشاء، جمعہ پٔرۍتن، سُہ ٲسۍتن گۄڈٕنِکِس صفس منٛز حصہٕ نِوان وول۔ یہ مال اللہ تبارک و تعالیٰ کی طرف سے تیرے پاس آیا تھا، تیرے اوپر حرام تھا خرچ کرنا، جب تک تو 2.5% اس میں سے ادا نہ کرتا۔ افسوس چھُ ییٚمہِ کتھِ ہُنٛد، أکِس مُسلمانس چھُ 18%، یا اگر أمِس زیادٕ بیلنس آیہِ، 30 لچھ، 40 لچھ آیہِ، أمِس چھُ گورنمنٹ دِوان 30، تی چھا ونان؟ 30% دِوان بیٚیہِ۔ افسوسُک مقام، 2.5% چھُ أمِس گوٚبر۔ دوستو،